حضرت ابو ہریرہ رضی اللہ فرماوان، اصحاب صفہ، اصحاب صفہ، یِہُنٛد تعداد اوس 70۔ کۭتیاہ ٲسۍ؟ 70۔ اصحاب صفہ چھِ تِمن ونان کہِ یِم حضور علیہ الصلوۃ والسلام صفہ مقام چھُ، چبوترا یُس چھُ ونان، وٕنکیٚس ییٚمہِ ساتہٕ أسۍ مدینہ طیبہ گژھان چھِ، روضہ اطہرس سۭتۍ چھُ چبوترا اکھ، یعنی تتہِ چھُ تھٔز پہن جگہ بنٲیِتھ، سُہ چھُ اصحاب صفہ ہٕنٛز سۄ جگہ یتھ پٮ۪ٹھ اصحاب صفہ بِہِتھ علمِ دین حٲصِل ٲسۍ کران۔ باضابطہ طور ٲس نہٕ کانٛہہ کِتاب کینٛہہ، باضابطہ طور ٲس نہٕ حدیثن ہٕنٛز کانٛہہ کِتاب کینٛہہ، کانٛہہ قرآنی کِتاب کانٛہہ، بلکہِ حضرت رسول اللہ صلی اللہ علیہ وسلم یی ہن، کانٛہہ سوال یی ہا سوال کرنہِ، سُہ سوالس اوس جواب مِلان۔ یِم صحابہ ٲسۍ یاد کران، یِم صحابہ ٲسۍ کُنہِ ساتہٕ ٲسۍ نصیحت کران، سُہ صحابہ ٲسۍ یہِ چیٖز یاد کران۔ حضرت ابو ہریرہ فرماوان، اور اتھ صفہس منٛز چھُ وٕنکیٚس تہِ اکھ پِلر اکھ، یتھ کُن تمہِ وقتٕکۍ لُکھ یِمن طلبہن خٲطرٕ کھٔزٕر لنجہِ ٲسۍ تھاوان لٹکٲیِتھ، اویزان۔ پتہٕ ٲسۍ یِم اصحاب صفہ امہِ منٛز اکھ اکھ کھٔزٕر تُلان، امہِ پتہٕ ٲسۍ تناول کران۔ حضرت ابو ہریرہ فرماوان کہِ اصحاب صفہ ہُنٛد تعداد اوس 70، لیکن یِہٕنٛز حالت تہِ ٲس دُنیٲوی اعتبار۔ کٲنٛسہِ ٲس آسان اَکٕے ژادر، کٲنٛسہِ ٲس آسان صرف پاجامے یوت، یزارے یوت۔ اَتھ ژادرِ کیٛاہ ٲسۍ کران؟ یُس ژادرِ وول اوس آسان، اَتھ ژادرِ ٲسۍ یہِ کران، یہِ ٲسۍ گردٕنۍ کُن گنٛڈان اور اَمہِ پتہٕ ٲسۍ بۄن ترٛاوان، تاکہِ یہِ یوٚت تام چھُپہِ ہے یہِ تن۔ پتہٕ ٲسۍ ییٚلہِ پکہِ ہن، اَمہِ خوف کہِ وجہ سۭتۍ بار بار ٲسۍ یہِ سمیٹان، وَلان یہِ ژادر، احتیاط ٲسۍ کران کہِ کہیں سطر کھل نہ جائے، کہیں سطر کھل نہ جائے۔ کٲنٛسہِ اوس آسان پاجامے یوت، ییٚتہِ پٮ۪ٹھ یوٚت تامَتھ، سُہ اوس تَتہِ پٮ۪ٹھ اتفاق کران۔ یِہوٚے زندگی چھِ گُزٲرمٕژ۔ حضرت ابو ہریرہ فرماوان، میٛٲنۍ حالت ٲس دُنیٲوی اعتبار یہِ، مےٚ اوس بۄچھِ آسان۔ کیٛاہ ٲس آسان؟ بۄچھِ۔ بۄچھِ آسنہٕ کہِ وجہ سۭتۍ اوسُس بہٕ بے ہوش گژھان۔ کیٛاہ اوس گژھان؟ بے ہوش۔ پتہٕ اوسُس مسجد نبوی کہِ گلی منٛز پیوٚمُت آسان۔ پتہٕ ٲسۍ یِوان لُکھ، پتہٕ ٲسۍ گردنہِ مبارکس پٮ۪ٹھ لتھ تھاوان۔ سُہ کیٛازِ ٲسۍ لتھ تھاوان؟ اَمہِ سۭتۍ ٲس مرگی ہُنٛد یہِ چکر، یہِ اوس دوٗر گژھان۔ سُہ اوس نہٕ یِتھ کٔنۍ، مطلب، کمتر باسناونہٕ خٲطرٕ کینٛہہ، بلکہِ اکھ علاج کے طور پر ٲسۍ ییٚتٮ۪س لتھ تھاوان۔ فرمان، مےٚ ٲس نہٕ مرگی کینٛہہ، سوائے کہِ الا الجوع، مےٚ ٲس آسان بۄچھِ، بۄچھِ سۭتۍ اوسُس نِڈھال آسان، ختم آسان گوٚمُت۔ اور امہِ بۄچھِ کہِ وجہ سۭتۍ اوس مےٚ یہِ چکر یِوان۔ امہِ بۄچھِ کہِ وجہ سۭتۍ کیٛاہ اوس مےٚ یِوان؟ چکر۔ الغرض، یِم سٲری چیٖز وٕچھِتھ، ییٚمہِ ساتہٕ أسۍ نظر کران چھِ، أسۍ گژھو نہٕ دُنیٲوی اعتبار مایوس گژھٕنۍ کینٛہہ کہِ أسۍ کتہِ تہٕ تِم کتہِ۔ أسۍ کتہِ تہٕ تِم کتہِ۔ اتھ چھُ بہتریٖن حل فرمومُت اشرف علی تھانوی علیہ رحمہ۔ تِمو چھُ مکانس متعلق یہِ حل فرمومُت کہِ مکانٕکۍ چھِ ژور مقاصد۔ مکانٕکۍ کٔژ چھِ؟ ژور مقاصد۔ نمبر 1، رہائش۔ کیٛاہ چھِ؟ رہائش۔ أکِس انسانس چھُنہٕ گرٕ کِہیٖنۍ، البتہ أمِس مِلے میسر، گٔیَس پٲڑ، کچا گھر اس کو میسر ہوا، تہٕ یہِ گٔے رہائش۔ یہِ کیٛاہ گٔے؟ رہائش۔ ضروٗرت گٔیَس پوٗرٕ۔ اَمہِ پَتہٕ ییٚلہِ مکان میلیو أمِس تھوڑا بہت، یہِ چھُ سونٛچان، وۄنۍ کَرٕ ہا بہٕ اَتھ آرائش، آسائش، آسائش گژھِ اَتھ منٛز حٲصِل گژھٕنۍ۔ سمجھ آو؟ آسائش کیٛاہ؟ تمام ضروٗریات گژھن أتھۍ مکانَس منٛز آسٕنۍ۔ مثلاً، واش روٗم گژھِ أتھۍ منٛز آسُن۔ اور اَتھ منٛز گژھِ موجودہ زمانہٕ کہِ اعتبار ہیٖٹِنٛگ سسٹم آسُن، ایئر کنڈیشن سسٹم آسُن، تٔکی گژھن آسٕنۍ، بِچھٲے گژھِ آسٕنۍ، تھرماکول گژھِ آسُن، وغیرہ وغیرہ۔ یہِ گٔے آسٲیِش۔ یہِ کیٛاہ گٔے؟ آسٲیِش۔ اور بیٛاکھ گٔے زیبایش۔ کیٛاہ گٔے؟ زیبایش۔ وۄنۍ بنووُن گرٕ تہِ، ٹھیٖک چھُ، لیکن وۄنۍ گرٕ دَپان تھوڑا بہت باسے اَصٕل پَہَن رنٛگ روغن تہِ کَرہوس۔ اگر نہٕ زیادٕ پَہَن، کم از کم اَکھ کَلرا کَرہوس ضروٗری، تاکہِ دِل گژھن خۄش، اہل عیال روزن خۄش، بَچہِ گژھن خۄش۔ وۄنۍ چھُس کَران کیٛاہ؟ رنٛگ روغن تہِ۔ یہِ گٔے زیبایش۔ یہِ کیٛاہ گٔے؟ زیبایش۔ پَتہٕ ووٚنُکھ ژوٗرِم چیٖز چھُ نُمایش۔ کیٛاہ چھِ؟ نُمایش۔ نُمایش گوٚو یہِ، مےٚ بَنوو بہتریٖن گَرٕ۔ کیٛاہ بَنووُم؟ بہتریٖن گَرٕ۔ بہٕ بَناوٕ تیُتھ مکان، یُتھ مکان نہٕ یَتھ محلَس منٛز، یَتھ گامَس منٛز، یَتھ علاقَس منٛز کٲنٛسہِ آسہِ۔ لُکھ گژھن دَزٕنۍ، لُکھ گژھن وَنٕنۍ، واقعتاً فلاں شخص، تٔمِس چھُ مکان تہِ بہتریٖن۔ فرمووُکھ، یہِ چیٖز چھُ حرام۔ یہِ کیٛاہ چھُ؟ ترٛےٚ چیٖز چھِ حلال۔ نمبر 1، رہائش اور آسائش اور زیبائش۔ پنُن گرٕ پٲراوُن اصل پٲٹھۍ، لیکن مقصد گژھِ یِہوٚے آسُن کہِ میون دِل گژھِ خۄش اور بچہِ روزن خۄش۔ لیکن اگر ژوٗرِم چیٖز آو اتھ منٛز، نمائش کے طور پر آپ نے یہ کام کیا، پھر تو یہ حرام ہے، پھر تو یہ حرام ہے۔ اتھ پٮ۪ٹھ گژھِ پکڑ، اتھ پٮ۪ٹھ کیٛاہ گژھِ پکڑ؟ معلوم سپدیو، اگر اللہ تعالیٰ ضروریات کہِ اعتبار زندگی